پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ أزیُک دۄہ چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس تٲریٖخس منٛز سۄنہٕ سٕنٛزِ میٖلہِ سۭتۍ لیکھن وول دۄہ۔ یِم دۄہن تہِ چھُ شریف تہٕ سادٕ نفس ماننہٕ آمتِس کٲشرِس قومس جُرأت تہٕ ایثار پیش آسنُک تٲریٖخی اعزاز پیش کوٚرمُت۔ از درُس ریاستس اندر مکمل ہڑتال تہٕ شہیدن سۭتۍ وابستگی ہُنٛد خصوٗصی اظہار چھُ دُنیاہس یاد پاوان کہِ از برونٛہہ 38 ؤری، یعنی 1984 منٛز، یِہوٚے دۄہ اوس، ییٚلہِ کٔشیٖرِ ہٕنٛدِس معروٗف حریت رہنما جناب محمد مقبول بٹس دِلہِ ہٕنٛدِس تہاڑ جیلس منٛز أکِس ابزِس کیسس منٛز پھسٲوِتھ پھاسہِ ہُنٛد سزا آیاو دِنہٕ۔ امہِ کھۄتہٕ دُگیُن ظُلم سپُد کٲشرِس عوامس سۭتۍ یہِ کہِ أمِس شہید سُنٛد جسدِ خاکی تہِ آو نہٕ کٲشرٮ۪ن واپس کرنہٕ، بلکہِ آیہِ تِم تہاڑ جیلسٕے اندر دفناونہٕ۔ کیازِ؟ تاکہِ کٲشِرۍ کرن نہٕ اِہنٛدِ حوالہٕ کانٛہہ تٲریٖخی مقبرٕ تیار تہٕ نہ ہٮ۪کن جذبۂ حریت لٔبِتھ۔ مگر بھارتی سامراج سٕنٛز یہِ وۄٹھ تہِ گٔیہِ کۄلے، تِکیازِ أمۍ شہادتن تہٕ جسدِ خاکی ہٕنٛدۍ دوٗرٮ۪ن کوٚر کٲشُر عوام، خاص طور نوجوان طبقہٕ، اتھ کتھِ پٮ۪ٹھ تیار کہِ اسہِ چھُ غٲصِب سامراجس خلاف جدوجہدٕچ وتھ اختیار کرٕنۍ۔ بلکہِ بٹ صٲبنہِ شہادتہٕ پتہٕ صرف 5 ؤری درٛاو کٲشُر عوام تہٕ خاص طور نوجوان طبقہٕ مٲدانِ کارزارس کُن تہٕ تا این دم کوٚر 7 لچھ کھۄتہٕ زیادٕ لُکو ریاستٕچ آزٲدی خٲطرٕ پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش۔ بھارتٕکۍ طرفہٕ روٗد جبر تہٕ دوٚیِم غٲر انسٲنی حربن ہُنٛد سلسلہٕ تیز، مگر حق تہٕ پوٚز چھُ یہِ کہِ کٲشِرۍ روٗدۍ دۄکھن منٛز تہِ آزٲدی ہٕنٛدِس مٔنزلس کُن نظر تھٲوِتھ، ییٚمیُک عملی مظٲہرٕ از تہِ سپدان چھُ۔ از چھُ نریندر مودی بدحواس سپُدمُت کہِ کٲشُر عوام چھُ مقبول بٹ سٕنٛدِ 38مہِ برسی پٮ۪ٹھ تہِ شہیدن سۭتۍ پننہِ وابستگی ہُنٛد اظہار کران۔ دشمنس سرپرائز دِنُک اکھ خاص انداز، یتھ منٛز بھارتی حکمرانن یہِ کنوام چھُ یِوان کرنہٕ کہِ تِہنٛزِ اسرٲیلی ٹیکنالوجی تہٕ امریکی ہتھیارن چھُ کٲشرِ عوام کِس عزمس برونٛٹھ کنہِ آب سپدیومُت۔